وۄنۍ چھِ وٕنکیٚنَس تہِ واریاہ لُکھ، تِم چھِ مولوی صٲبَس، نہ حظ مولوی صٲب، ژٕ کر کٲم ییٚتی تہٕ بہٕ لاگہٕ یہِ، یہِ ہسا یہِ اَتھٕ پَنُن، مےٚ ڈال بٕتھِس اَتھٕ۔ نہ حظ، نہ، نہ، یہِ ڈال گۄڈٕ بٕتھِس اَتھٕ، یہِ چھُنہٕ صحیح۔ اور مولوی صٲب تہِ کَتھ اَتھ، وۄنۍ کیٛاہ وَنَس تہٕ یہِ چھُنہٕ صحیح کینٛہہ۔ پَتہٕ مولوی صٲب، نہ حظ، وَلہٕ بہٕ ڈالسٕے وۄنۍ اَتھٕ۔ بیٛاکھ گوٚو، کٲنٛسہِ آسہِ کَشُن آمُت بٕتھِس، وَلہٕ ژٕے کَس کَشُن، سُہ چھُ ٹھیٖک، مولوی صٲب تہِ کٔشِنۍ کُنہِ ساتہٕ بٕتھِس کَمرَس، کٲنٛسہِ آسہِ گردٕنۍ آمُت، کٲنٛسہِ موہنِوِس کَشُن، اَتھ کیٛاہ عرض چھُ؟ بیٛاکھ گوٚو، ہُہ چیٖز چھُنہٕ صحیح کینٛہہ، نہ حظ، تٔمِس ڈال ژٕ گۄڈٕ بٕتھِس اَتھٕ پَنُن۔ کیٛازِ یَتھ منٛز چھِنہٕ برکت۔ برکت چھِ رسوٗلِ پاک صلی اللہ علیہ وسلم دستِ مُبارکہٕ سۭتۍ۔ انبیاء، سارنٕے انبیاء کرامن ہٕنٛدۍ دستِ مُبارک، جسمِ مُبارک چھُ آسان مُبارک۔ واضح چھا نا؟ اور یہِ ووٚنُکھ نہٕ حضرت ابو بکر صدیق، عمر، عثمان، تِہنٛدِس اَتھس آیہِ نہٕ اَتھ نہ پیالس منٛز ترٛاوناونہٕ خٲطرٕ صحابہٕ آبہٕ کھورِ ہٮ۪تھ، آبہٕ پیالہٕ ہٮ۪تھ کِہیٖنۍ۔ کیٛازِ یہِ برکت ٲس مخصوٗص پیغمبر کریم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ خٲطرٕ یا انبیاء کرام خٲطرٕ۔ نہ۔ کُس عقیٖدٕ تھاوو؟ یہِ ہُہ مولوی وَنہِ، یہِ مولوی وَنہِ، عجمُک، عربُک، یہِ چھُنہٕ مطلب سانہِ خٲطرٕ حُجت کینٛہہ۔ سانہِ خٲطرٕ چھُ حُجت کتاب اللہ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اللہ تعالیٰ ہن قرآن کریٖمس اندر عقیٖدٕ اَسہِ ہیٚچھنٲے، بیٚیہِ یہِ سردارن نبی مختار محمد ابن عبداللہ علیہ صلوات اللہ تعالیٰ والتسلیم أسۍ عقیٖدٕ ہیٚچھنٲے، یُس ابو بکر و عمر، عثمان و علی، حسن و حسین، فاطمہ، عائشہ، خدیجہ، حفصہ علیہم الصلوۃ والسلام رضی اللہ عنہم اجمعین، یہِ تِمو سمجھ با رسول اللہ صلی اللہ علیہ وسلم عقیدہ صالح، عقیدہ صحیح کیٛاہ چھُ، سُے عقیدٕ کرو أسۍ تہِ پانس پٮ۪ٹھ أسۍ اختیار۔ کٲنٛسہِ ما گژھِ ذہنس منٛز شک کہِ نہ حظ، اگرے کانٛہہ انبیاء کرامن آسہِ ہا عبادت کران، تٔمِس چھِ توتہِ فرق یُس کُلِس آسہِ عبادت کران۔ مطلب، کانٛہہ دَپہِ حظ، بہٕ اوسُس توتہِ کران انبیاہن، تہٕ تٔمِس نِش شرکس چھِ تھوڑا رژھ کھنٛڈ فرقٕے ایز کمپیٲرڈ ٹُو یُس کتھ اوس کران، کُلِس، یا یُس آفتابس کران چھُ، آفتابس تہٕ کُلِس گژھِ، مطلب، کانٛہہ چھُ سونٛچان، نہ حظ، ہُہ چھُنہٕ تیوٗت کینٛہہ، یِم چھِ سٲری ہِوۍ۔ یُس کُلِس کٔرتن، یُس ہچہِ وِس کُنہِ چیٖزس کٔرتن، یُس آسمانس کٔرتن، زٔمیٖنس کٔرتن، یتھ تہِ سُہ رۄبس ورٲے کرِ، مخلوٗقاتن اندر، کریچرن اندر، ییٚمہِ سٕنٛز تہِ عبادت یی نہ کرنہٕ، سُہ چھُ غیر اللہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده ورسوله وحبيبه وخليله محمد وعلى آله وأهل بيته ومن تبع محمدا إلى يوم الدين. واجعلنا معهم ومنهم يا رب العالمين. أزیُک درس چھُ اَسہِ القاعدة الثالثة، یُس القواعد الأربع کتابہِ ہُنٛد اَسہِ درس چھُ۔ کتاب چھُ تۄہہِ برونٛٹھ کَنہِ سارنٕے۔ أن النبي صلى الله عليه وسلم ظهر على أناس متفرقين في عباداتهم۔ دپان نبی کریم صلی اللہ تعالیٰ علیہ وسلم ظهر على أناس، واریاہن قسمہٕ کٮ۪ن لوٗکن، یعنی أناس متفرقين في عباداتهم۔ نبی کریم صلی اللہ تعالیٰ علیہ وسلم ٲسۍ تِمن لوٗکن برونٛٹھ کَنہِ، یِمن برونٛٹھ کَنہِ تِم ظٲہِر آیہِ کرنہٕ، مطلب یِمن برونٛٹھ کَنہِ تِم مبعوث آیہِ کرنہٕ، یِمن برونٛٹھ کَنہِ تِم واضح پٲٹھۍ ٲسِن، کٕمن لوٗکن برونٛٹھ کَنہِ؟ یِم مُختٔلِف معبوٗداتِ بٲطلن ہٕنٛز عبادت ٲسۍ کران، أکسٕے قٕسمہٕ کٮ۪ن معبوٗدن ہٕنٛز نہٕ، نہ، مُختٔلِف۔ أڑۍ ٲسۍ کران انبیاء کرامن ہٕنٛز، صالحیٖنن ہٕنٛز، أڑۍ ٲسۍ کران یِم نہٕ انبیاء ٲسۍ کینٛہہ، تِم ٲسۍ صلحاء، صالحیٖنو أنٛدرٕ، نیک اِنسانو أنٛدرٕ۔ أڑۍ ٲسۍ کران آفتابٕچ، أڑۍ ٲسۍ کران کُلٮ۪ن کٹٮ۪ن ہٕنٛز، أڑۍ ٲسۍ کران بُتن ہٕنٛز۔ یعنی مُختٔلِف انداز ٲسۍ مُختٔلِف لُکھ مُختٔلِف قٕسمہٕ کٮ۪ن عباداتن اندر مُلوث۔ یِتھ پٲٹھۍ چھُ لیکھِتھ، وۄنۍ مُراد چھُ، کٲنٛسہِ ما گژھِ ذہنس منٛز شک کہِ نہ حظ، اگرے کانٛہہ انبیاء کرامن آسہِ ہا عبادت کران، تٔمِس چھِ توتہِ فرق یُس کُلِس آسہِ عبادت کران۔ مطلب، کانٛہہ دَپہِ حظ، بہٕ اوسُس توتہِ کران انبیاہن، تہٕ تٔمِس نِش شرکس چھِ تھوڑا رژھ کھنٛڈ فرقٕے ایز کمپیٲرڈ ٹُو یُس کتھ اوس کران، کُلِس، یا یُس آفتابس کران چھُ، آفتابس تہٕ کُلِس گژھِ، مطلب، کانٛہہ چھُ سونٛچان، نہ حظ، ہُہ چھُنہٕ تیوٗت کینٛہہ، یِم چھِ سٲری ہِوۍ۔ یُس کُلِس کٔرتن، یُس ہچوِس کُنہِ چیٖزس کٔرتن، یُس آسمانس کٔرتن، زٔمیٖنس کٔرتن، یتھ تہِ سُہ رۄبس ورٲے کرِ، مخلوٗقاتن اندر، کریچرن اندر، ییٚمہِ سٕنٛز تہِ عبادت یی نہ کرنہٕ، سُہ چھُ غیر اللہ۔ سُہ چھُنہ سیوٚدُے کتھا۔ اور تۄہہِ چھُ پٮ۪ٹھ لیکھِتھ، منهم من يعبد الملائكة۔ تِمو منٛز چھِ أڑۍ، یِم کتھ چھِ عبادت کران؟ فرشتن۔ فرشتن چھا تۄہہِ منٛز بوٗزمُت کانٛہہ عبادت کران؟ ٹرینِٹی۔ تثلیث چھِنہ تثلیث۔ إن الله ثالث ثلاثة۔ تِمن نِش چھُ یُس ہسا اللہ چھُنہ، یہِ چھُ ترٛٮ۪ن منٛز اکھ۔ ثالث ثلاثة۔ ترٛٮ۪ن ہُنٛد ترٛیٚیِم۔ ترٛٮ۪ن ہُنٛد۔ تِمن نِش چھُ اللہ، جبریل تہٕ عیسیٰ۔ یِم ترٛےٚ چھِ کٲشِر پٲٹھۍ کائناتٕکۍ، نعوذ باللہ، تِمن نِش نہٕ رۄب، ٹرینِٹی، تثلیث۔ گوٚو، تِم کٔمِس چھِ معبوٗد زانان؟ جبریلس تہِ، جبریل اَنو اَتٮ۪ن فرشتو منٛز۔ چھِنہ سیوٚدُے کتھا؟ طیب۔ ومنهم من يعبد الأنبياء والصالحين۔ أڑۍ ٲسۍ لوٗکو منٛز تِم تہِ یِمن برونٛٹھ کَنہِ پیغمبر کریم صلی اللہ علیہ وسلم مبعوث آو کرنہٕ، یِم پیغمبر کریم صلی اللہ علیہ وسلم وٕچھ، یِمن سۭتۍ سُہ کنٹمپریری اوس، ہم عصر اوس، ہم زمان اوس، تِمن منٛز ٲسۍ أڑۍ عبادت کران صالحینن، انبیاء کرامن ہٕنٛز۔ مثالے، حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ ناوُک اوس بُت خانہ کعبس ارد گردس منٛز۔ اسماعیل صٲبنہِ ناوُک اوس نا؟ یِہنٛدِ ناوٕکۍ ٲسۍ تِمو کینٛہہ مجسم بنٲومٕتۍ، یِمن تِم کیٛاہ ٲسۍ کران؟ عبادت۔ اور صالحین، لات، منات، عزیٰ۔ لاتس متعلق چھُ وننہٕ یِوان کہِ سُہ ہسا اوس رُت اکھ شخص اکھن، صالح انسان اکھن، یُس أسۍ انشاءاللہ وُنہِ بوزو باذن اللہ۔ تٔمِس تہِ ٲسۍ لُکھ اَتہِ کران یہِ ہسا یہِ عبادت۔ تٔمِس ٲس طائف کِس علاقس اندر ٲسۍ تٔمِس بنو ثقیف کران عبادت، لات ناو کِس أکِس رٕتِس گُزریمتِس صاحبہٕ سٕنٛز۔ طیب۔ ومنهم من يعبد الأشجار۔ أڑۍ کتھ ٲسۍ عبادت کران؟ کُلٮ۪ن، ذات انواط۔ اور عزیٰ، سُہ تہِ اوس اکھ کُلا اکھ، یتھ عبادت لُکھ ٲسۍ کران۔ تتٮ۪ن ٲس بوٗتنی اکھ بیٚہوان، یۄس تھوڑا بہت حرکت ٲس کران، کتھٕ ٲس کران، کینٛہہ آواز آسہٕ کران، ہُم ٲسۍ دپان، ہے، امہِ کھۄتہٕ کیٛاہ گوٚژھ یہِ آسُن؟ تہٕ پتہٕ حضرت خالد بن ولید رضی اللہ عنہ کیٛاہ کٔر سۄ پتہٕ سۄ جِن؟ سۄ درٛاے سۄ مس پریشان گٔژھِتھ فتح مکہ پتہٕ، تہٕ دِژٕن، تُجِن میٚژ تہٕ لٲجِن کلس، اور تمہِ پتہٕ کٔر سۄ ذبح حضرت کٔمۍ؟ انسٲنی شکلہِ ہٕنٛز آیہِ سۄ۔ بہرحال، تٔمِس فرموو رسول اللہ صلی اللہ علیہ وسلمو کہِ وۄنۍ مۄکلے عزیٰ۔ طیب۔ والاحجار، اور أڑۍ ٲسۍ کتھ کران؟ عبادت۔ نعم، احجارن، کنٮ۪ن۔ ومنهم من يعبد الشمس، أڑۍ ٲسۍ کتھ کران عبادت؟ آفتابس۔ والقمر، أڑۍ کتھ ٲسۍ کران؟ آفتاب وٲلۍ ٲسۍ دپان، ہے یارٕ، یہِ چھُ ماشاءاللہ یُتھ پرٛزلوُن، یہِ چھُ دُنیاہس دِوان گاش۔ تِم ٲسۍ دپان، یِہوٚے چھُ معبوٗد۔ حالانکہ یہِ چھا معبوٗد؟ نہ، یہِ چھُنہٕ معبوٗد کینٛہہ، بلکہِ یہِ چھُ مخلوٗق۔ نہ۔ وقاتلهم رسول الله صلى الله عليه وآله وسلم۔ پیغمبر کریم علیہ الصلوۃ والسلام ژوٗ یِمن سارنٕے سۭتۍ۔ ولم يفرق بينهم۔ اور یِمن منٛز کٔرٕن نہٕ تفریق بٲزی۔ دوٚپُکھ، ہتہٕ حظ، ہُہ چھُ ابراہیم صٲبس عبادت کران، ہُہ چھُ جبریل صٲبس عبادت کران، تہٕ یِم چھِ توتہِ سہلٕے۔ تہٕ نہ، یِمن نِش چھُ، یُس کُلِس اوس کران، آفتابس اوس کران، ابراہیم صٲبس اوس عبادت کران، رسول اللہ صلی اللہ علیہ وسلم ژوٗ سارنٕے سۭتۍ۔ یعنی تِمن سۭتۍ اختلافات کہِ یہِ چھُنہٕ صحیح۔ نہ۔ اور وقال اللہ تعالیٰ کر، والدليل قوله تعالى، اللہ تعالیٰ سٕنٛز دلیل چھِ، وقاتلوهم حتى لا تكون فتنة ويكون الدين كله لله۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم، چھِ سورۃ الانفال آیت نمبر 39۔ وقاتلوهم، تِمن سۭتۍ ژُیِو حظ یا نبی اللہ صلی اللہ علیہ وسلم۔ کٕمن سۭتۍ؟ یِم تہِ اللہ تعالیٰ ہس ورٲے۔ یعنی اختلاف کوٚر پیغمبر کریم صلی اللہ علیہ وسلم تِمن خلاف۔ کوٚرُن نا اختلاف، دوٚپُن، ہے، یہِ کیٛاہ چھُ تُہۍ کران؟ یہِ چھُنہٕ صحیح طریٖقہٕ پنُن آخرت بچٲوِو۔ اور یُس نبی کریم صلی اللہ علیہ وسلم تِمن سۭتۍ ژوٗ اختلاف کٔرِن، تتھ منٛز کیٛاہ اوس تِمن مُراد؟ کہِ تُہۍ مہٕ بچٲیِو، تُہۍ مہٕ کٔرِو پنُن پان جہنم رسید۔ اللہ تعالیٰ سٕنٛدِس دربارس منٛز چھُ ٲخٕر کھڑا گژھُن۔ وٕچھِو، کُس تہِ آسہِ اَسہِ اَندَر، اَسہِ چھُنہ مَرنُے؟ اَسہِ چھُ سارنٕے اَکہِ دۄہ مَرُن۔ کُس کوتاہ تہِ ٲسۍتَن صحت مند، کُس کوتاہ تہِ ٲسۍتَن عزت وقار وول، کُس کوتاہ تہِ ٲسۍتَن پونٛسہٕ وول، اَسہِ منٛز کُس کوتاہ تہِ ٲسۍتَن غریٖب، کُس کوتاہ تہِ ٲسۍتَن بٮ۪مار، یُس آسہِ سُہ آسہِ۔ کل من علیہا فان۔ پرٛٮ۪تھ کانٛہہ یُس تہِ چھُ، تٔمِس چھُ فان گژھان، فنا گژھن وول چھُ سُہ۔ سبحان اللہ العظیم۔ حتی جبریل و اسرافیل و میکال و ملک الموت کلہم سیموتون۔ جبریل مرِ، اسرافیل مرِ، میکال مرِ، سٲری مرِ۔ سبحان اللہ العظیم، تِمن تہِ چھُ موت یِنہٕ وول۔ سارنٕے یی موت، سبحان اللہ۔ گوٚو، وۄنۍ کیٛازِ کَرِ اِنسان تیٚلہِ شرک؟ ٲخٕر چھُنہ پَتہٕ مَرنہٕ پَتہٕ بیٚیہِ کھڑا گژھُن۔ اَوَے اوس رسول اللہ صلی اللہ علیہ وسلم تِمن برونٛہہ کَنہِ کیٛاہ کَران؟ تِمن اپیل کَران، گُزٲرِش کَران، ہتہٕ حظ مہ کٔرِو شرک۔ طیب۔ وقاتلوہم حتی لا تکون فتنہ۔ یِمن سۭتۍ ژو حظ یا نبی اللہ قتال، تاکہ فتنہٕ گژھِ نہٕ باقٕے روزُن۔ ویکون الدین، اور دیٖن گژھِ روزُن، دیٖن چھُ مراد عبادت، کلہ للہ، کٔمۍ سٕنٛدِ خٲطرٕ؟ عبادت گژھِ مخصوٗص کٔمۍ سٕنٛدِ خٲطرٕ گژھٕنۍ؟ صرف اللہ جل وعلا سٕنٛدِ خٲطرٕ۔ اَوَے چھِ قولی، ظٲہری، فعلی، باطنی، یۄس تہِ عبادت چھِ نا، یہِ گژھِ آسٕنۍ للہ جل وعلا سٕنٛدِ خٲطرٕ۔ التحیات للہ۔ التحیات ییٚلہِ وَنو، سۄ چھِ مُراد قولی عبادت آسان۔ والصلوات، نماز، یہِ کَمِچ عبادت چھِ؟ جسمٲنی۔ والطیبات گٔے مٲلی عبادت، یۄس پونٛسٕچ عبادت چھِ، طیبات یعنی حلال جانور چھُ اِنسان کاٹھ، گٲو، رۄب سٕنٛدِ وَتہِ منٛز کران قربان، یہِ کٔمۍ سٕنٛدِ خٲطرٕ چھِ؟ یا زکوٰۃ وغیرہ دِوان۔ گوٚو قولی، جسمٲنی تہٕ مٲلی یۄس تہِ عبادت چھِ، یہِ کٔمۍ سٕنٛدِ خٲطرٕ گژھِ آسٕنۍ؟ الدعاء هو العبادة، الاستغاثة، الاستعانة، التوكل، الدعاء، یہِ سورُے کٔمۍ سٕنٛدِ خٲطرٕ گژھِ آسُن؟ النذر، اِنسان تھایہِ نظر، یہِ کٔمۍ سٕنٛدِ خٲطرٕ تھایہِ؟ اللہ جل وعلا سٕنٛدِ خٲطرٕ۔ سبحان اللہ العظیم۔ اور ودلیل الشمس والقمر قوله تعالى۔ کیٛاہ لُکھ ٲسیا عبادت کران آفتابس تہٕ زوٗنہِ تہِ؟ تتھ کیٛاہ دلیل چھِ؟ ومن آیاته اللیل والنہار۔ رۄب کران بیان سورۃ فصلت کِس 17مِس آیتس منٛز۔ رۄب سٕنٛزو نِشٲنیو أنٛدرٕ چھِ۔ نِشٲنی گوٚو ییٚمہِ سۭتۍ رۄب چھُ اِنسان پرٛزناوان، مطلب، اِنسان چھُ دُنیہکیو چیٖزو سۭتۍ اللہ تعالیٰ ہَس پرٛزناوان کہِ بے شک چھُ کائناتُک خالق ضروٗر اللہ جل وعلا۔ اور رۄب دَپان، تَتھ منٛز چھُ اَکھ نِشٲنی، اللیل، رات، والنہار، بیٚیہِ دۄہ، دۄہل، والشمس والقمر، بیٚیہِ چھُ آفتاب، بیٚیہِ چھُ، وٕچھ، ییٚلہِ أسۍ وَنو نا رات، تَتھ سۭتۍ چھُ تعلق تھٲوِتھ کُس؟ قمر، زوٗن۔ ییٚلہِ أسۍ وَنو دۄہل، تَتھ سۭتۍ چھُ تعلق تھٲوِتھ کُس؟ تَتھ سۭتۍ چھُ شمس، آفتاب تھٲوِتھ تعلق۔ رۄب دَپان، لا تسجدوا للشمس، اے لوٗکو، تَلہٕ سا مہ کٔرِو عبادت کَتھ؟ آفتابس۔ ولا للقمر، مہ کٔرِو عبادت کَتھ؟ زوٗنہِ۔ واسجدوا للہ، بلکہ عبادت کٔمۍ سٕنٛز کٔرِو؟ اللہ تعالیٰ سٕنٛز۔ کٔمِس رۄب سٕنٛز؟ الذی خلقہن، ییٚمۍ یِم پٲدٕ کٔرۍ۔ آسمان، دۄہل، رات، آفتاب، زوٗن ییٚمۍ پٲدٕ کٔر، تٔمۍ سٕے رۄب سٕنٛز کٔرِو عبادت۔ ان کنتم ایاہ تعبدون، اگرے تُہۍ عبادت کرن وٲلۍ چھِو خٲلص کٔمۍ سٕنٛز؟ اگر تُہۍ تٔمۍ سٕنٛز عبادت کرٕنۍ چھِو، تیٚلہِ مہٕ کٔرِو، اگر تُہۍ تٔمۍ سٕنٛز عبادت کرن وٲلۍ چھِو، تیٚلہِ مہٕ کٔرِو تُہۍ باقین عبادت۔ گوٚو، ییٚمۍ شخصن رۄبس تہِ عبادت کٔر تہٕ لغیر اللہ تہِ کٔرٕن عبادت، خلاص، سُہ چھُنہٕ عبادت کران، سُہ چھُ پنٕنۍ عبادت ضایع کران۔ اَوَے چھُ اِنسانس ہر لحاظ تھاوُن خیال کہِ اِنسانس منٛز یُس ساروی کھۄتہٕ گۄڈٕنیُک چیٖز چھُنہ، گۄڈٕنیُک چیٖز، سُہ کیٛاہ چھُ؟ العقیدہ الصحیحہ۔ وٕچھ، یَتھ ریشَس چھِ تیٚلہِ شوٗبہِ ییٚلہِ عقیٖدٕ درست آسہِ۔ حلال کمایہِ تہِ چھِ تیٚلی شوٗبہِ ییٚلہِ عقیٖدٕ درست آسہِ۔ مٲلِس ماجہِ ہٕنٛدِس خدمتس، حج بیت اللہ، عمرہ، خمس الصلوات، الزکوٰۃ، الصوم، طیب، خیرات، صدقات، سٲرسٕے چھِ تیٚلی شوٗب ییٚلہِ اِنسان معاف کرِ بیٚیِس، عفو کرِ بیٚیِس۔ کوتاہ رُت چھُ عفو بیٚیِس کرُن۔ چھُنہٕ حظ، کٲنٛسہِ گٔے غلطی، تٔمۍ واتنوو تۄہہِ تکلیٖف، یورٕ کٔرِو تٔمۍ معاف، حظ کیٛاہ چھُ کران، کینٛہہ چھُنہٕ پرواے۔ خلاص، یہِ کر کھسی ژےٚ ٹھرِ یہِ کٲنٛسہِ رٕژر کرُن، ییٚلہِ عقیٖدٕ صالح آسہِ۔ اَوَے چھِ أسۍ بعضے، مطلب، اپیٖل کران پننٮ۪ن باین، لۄکٹٮ۪ن بڑٮ۪ن، عقیٖدٕ پنُن کرو درست۔ بِنا کانٛہہ حسد دِلس منٛز، لڑٲے اکھ أکِس سۭتۍ۔ کُس عقیٖدٕ تھاوو؟ یہِ ہُہ مولوی ونہِ، یہِ مولوی ونہِ، عجمُک، عربُک، یہِ چھُنہٕ مطلب سانہِ خٲطرٕ حُجت کینٛہہ۔ سانہِ خٲطرٕ چھُ حُجت کتاب اللہ، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اللہ تعالیٰ ہن قرآن کریٖمس اندر عقیٖدٕ اسہِ ہیٚچھنٲے، بیٚیہِ یہِ سردارن نبی مختار محمد ابن عبداللہ علیہ صلوات اللہ تعالیٰ و تسلیم أسۍ عقیٖدٕ ہیٚچھنٲے، یُس ابو بکر و عمر، عثمان و علی، حسن و حسین، فاطمہ، عائشہ، خدیجہ، حفصہ علیہم الصلوۃ والسلام و رضی اللہ عنہم اجمعین، یہِ تِمو سمجھ با رسول اللہ صلی اللہ علیہ وسلم عقیدہ صالح، عقیدہ صحیحہ کیٛاہ چھُ، سُے عقیدٕ کرو أسۍ تہِ پانس پٮ۪ٹھ أسۍ اختیار۔ یی چھُ مراد آسان۔ اور رۄب کرن بیان، اور یِتھے پٲٹھۍ چھُ ودلیل الملائکۃ قوله تعالیٰ۔ اور یۄس أسۍ قرآن کریٖمس منٛز چھِ دلیل کہِ لُکھ ٲسۍ عبادت کٕمن کران؟ ملائکن۔ تمِچ دلیل کیٛاہ چھُ رۄبن دِژمٕژ اَسہِ؟ آل عمرانٕچ، آل عمران آیت نمبر 60، ولا یأمرکم، ولا یأمرکم، اور بیٚیہِ چھُو نہٕ تۄہہِ اللہ تعالیٰ حکم کران، ان تتخذوا الملائکہ، ان تتخذوا الملائکۃ والنبیین اربابا۔ دپان اللہ تعالیٰ ہن چھُنہٕ تۄہہِ حکم کوٚرمُت کینٛہہ، یا تۄہہِ چھُنہٕ حکم یِوان کرنہٕ کینٛہہ کہِ تُہۍ کیٛاہ رٔٹِوکھ فرشتہٕ، بیٚیہِ رٔٹِوکھ تُہۍ انبیاء علیہم الصلوۃ والسلام اربابا، یعنی رۄب بنٲیِوکھ تُہۍ تِم۔ رۄبُک جمع کیٛاہ چھُ؟ ارباب۔ حالانکہ رۄب چھُ کائناتُک کُس؟ اَکوے۔ مگر لُکو کیٛاہ بنٲے؟ بٔرِتھ رۄب۔ وٕچھِو، ییٚلہِ تِم چھِنہ وَنان اللہ، یہِ کیٛاہ گوٚو؟ جبریٖل تہٕ عیسیٰ۔ طیب۔ حالانکہ یہِ چھُنہٕ صحیح کینٛہہ، مطلب نہ یہِ عقیٖدٕ تھاوُن۔ جبریٖل چھُنہ فرشتہٕ؟ عیسیٰ کیٛاہ چھُ علیہ السلام؟ نبیو منٛز چھُنہ حض؟ گوٚو رۄبن کوٚر بیان، ولا یأمرکم ان تتخذوا الملائکۃ والنبیین۔ ہُہ تہِ آو، یہِ تہِ آو۔ آو نہ حض؟ اربابا من دون، اربابا، کہِ یِم مہٕ بنٲیِو تُہۍ پنٕنۍ رۄب۔ یِمو تثلیث ؤنۍ، ٹرینٹی ؤنۍ، تِمو کیٛاہ ووٚن؟ تِمو دوٚپ اللہ، جبریٖل، عیسیٰ علیہ الصلوۃ والسلام۔ عیسیٰ چھُ سون سردار، مگر عبداللہ۔ جبریٖل علیہ الصلوۃ والسلام چھُ سون سردار، سیدنا جبریٖل علیہ الصلوۃ والسلام، مگر عبداللہ، رۄب سُنٛد بندٕ۔ ملک من ملائکہ، روح الامین علیہ الصلوۃ والسلام، مگر عبد من عباد اللہ۔ بندٕ چھُ رۄب سُنٛد، چھُنہٕ حض؟ یہِ چھُ عبادت کران اللہ تعالیٰ سٕنٛز۔ ییٚمِس چھُنہٕ نفع نۄقصانُک فٲیدٕ، یِمن چھُنہٕ نفع نۄقصان اَسہِ واتنُک فٲیدٕ۔ سبحان اللہ العظیم۔ نعم۔ رۄب کران، طیب۔ ودلیل الانبیاء قوله تعالی۔ اچھا، وۄنۍ چھِ یۄس انبیاء کرامو پانہٕ چھِ کتھٕ کٔرمٕژ لوٗکن متعلق کہِ عبادت مہٕ کٔرِو اَسہِ کِہیٖنۍ۔ وَإِذْ قَالَ اللَّهُ، ییٚلہِ، وٕچھِو ییٚتٮ۪ن یہِ چھِ اصلی کتِچ کتھ وۄنۍ؟ یہِ گژھِ نا قیامت کہِ دۄہ۔ مگر رۄبس برونٛٹھ کنہِ چھُ سبحان اللہ، مطلب یُس قیامت وٕنہِ گژھنَے چھِ، ییٚتہِ وٕنہِ سُہ شو تتیُک چھُنہ، مطلب یُس کفار آسن جمع، مشرکین آسن جمع، مسلمان آسن جمع، انبیاء رسل آسن جمع، تمہِ پتہٕ یی حساب و کتاب ہٮ۪نہٕ۔ یِم اللہ تعالیٰ ہس ورٲے باقین عبادت ٲسۍ کران، تِم یِن کھڑا کرنہٕ، ہے، یِم ٲسِو تُہۍ عبادت کران، تۄہہِ اوسوٕ یِمن دوٚپمُت بٕے چھُس دِنہٕ وول۔ تِم کیٛاہ کرن؟ تِم کرن انکار، دپن، رۄبا، تۄہہِ چھو پَیی، اَسہِ نے ووٚنمُت تُہۍ چھِو۔ اور تیٚلہِ کیٛازِ وننایہِ اللہ تعالیٰ تَمہِ ساتہٕ تِمن سُہ؟ تاکہِ ہُم بوزن، اہن سا، یِمن أسۍ عبادت ٲسۍ کران، تِم تہِ چھِ اَسہِ نِش بری۔ وَإِذَا حُشِرَ النَّاسُ كَانُوا لَهُمْ أَعْدَاءً وَكَانُوا بِعِبَادَتِهِمْ كَافِرِينَ۔ سورة الاحقاف، سورة الاحقاف۔ وَإِذَا حُشِرَ النَّاسُ، ییٚلہِ لُکھ یِن جمع کرنہٕ، كَانُوا لَهُمْ أَعْدَاءً، تِم آسن ہُہٕنٛدۍ دُشمن، یعنی یِمن دُنیاہس منٛز عبادت آیہِ نا کرنہٕ، اللہ تعالیٰ سٕنٛدٮ۪ن بُزرگن ہٕنٛدۍ یِمن عبادت کران چھِ لُکھ، تِم بُزرگ بنن دُشمن تتہِ کٕہٕنٛدۍ؟ ہُمن ہٕنٛدۍ، یِم تِمن دُنیاہس منٛز منٛگ منٛگ ٲسۍ کران، سجدٕ ٲسۍ کران۔ وَكَانُوا بِعِبَادَتِهِمْ كَافِرِينَ۔ اور بیٚیہِ آسن تِم تِہنٛدِس تتھ عبادت کرنس انکار کران۔ اسہِ اوسوٕ تۄہہِ ووٚنمُت تُہۍ کٔرِو سٲری عبادت۔ یِژھٕے مثال چھِ حضرت عیسیٰ ابن مریم علیہ الصلوۃ والسلام متعلق رۄبن کٔرمٕژ بیان، سورۃ المائدہ، آیت نمبر 116 اندر۔ کیٛاہ؟ وَإِذْ قَالَ اللَّهُ يَا عِيسَى ابْنَ مَرْيَمَ۔ ییٚلہِ اللہ تعالیٰ ووٚن حضرت عیسیٰ ابن مریم علیہ الصلوۃ والسلام، أَأَنْتَ قُلْتَ لِلنَّاسِ، یعنی مراد چھُ یہِ گژھِ قیامت کہِ دۄہ۔ عیسیٰ آسہِ جمع، مریم آسہِ علیہ الصلوۃ والسلام کھڑا، لُکھ آسن نصاران، تِم کیٛاہ آسن کھڑا؟ اللہ تعالیٰ وَنہِ عیسیٰ ہس، أَأَنْتَ قُلْتَ لِلنَّاسِ، اے عیسیٰ علیہ السلام، تۄہہِ چھُوا ووٚنمُت لوٗکن، اتخذونی، ییٚلہِ أسۍ یِکوَٹَے پَرو، قلت للناس اتخذوني، پتہٕ ییٚلہِ أسۍ وقف چھِ کران، پتہٕ چھُ یَتھ اتخذوني، نہ، یہِ چھُ ہمزہ وصلی، ہمزہ الوصلی اَتٮ۪ن۔ اتخذوني وأمي إلهين من دون الله۔ اے عیسیٰ علیہ الصلوۃ والسلام، تۄہہِ چھُوا ووٚنمُت یِمن، تۄہہِ چھُوا لوٗکن ووٚنمُت کہِ رٔٹِو مےٚ تہٕ میٲنۍ موج الٰہین، زٕ معبوٗد، من دون اللہ، اللہ تعالیٰ ہس ورٲے؟ یعنی عیسیٰ صٲب، ژےٚ چھُتھ ووٚنمُت لوٗکن میٲنی کٔرِو عبادت، میانہِ ماجہِ ہٕنٛز کٔرِو، مریم علیہ الصلوۃ والسلام سٕنٛز عبادت۔ از چھِنہ لُکھ کران عبادت یِمن دۄن ہٕنٛز، چھِنہ حض کران؟ طیب، کرن وٲلۍ چھِ کران عبادت، مگر قیامت کہِ دۄہ یی تُلنہٕ سردار عیسیٰ ابن مریم علیہ الصلوۃ والسلام تھوٚد۔ تۄہہِ چھُتھا ووٚنمُت یِمن لوٗکن مےٚ تہٕ میانہِ ماجہِ ہٕنٛز کٔرِو عبادت؟ قال، عیسیٰ صٲب کیٛاہ وَنہِ؟ سبحانک، رۄبا تُہٕنٛز پٲکی حض، یعنی انت سبحانک، ژٕ چھُکھ پاک، من الشرک والشریک، شرکہٕ نِش، شریک آسنہٕ نِش چھُکھ ژٕ پاک۔ انت، یعنی لم تتخذ صاحبة ولا ولدا، نہ چھُتھ ژےٚ پنٕنۍ خاندارنی کانٛہہ بنٲومٕژ، نہ چھُتھ ژےٚ پنُن کانٛہہ نیٚچوٗے کانٛہہ بنوومُت۔ یعنی یِم لُکھ ونان چھِ مریم ٲس خاندارِنۍ اللہ تعالیٰ سٕنٛز، عیسیٰ اوس نیٚچوٗ، تِمن برونٛٹھ کنہِ کرِ عیسیٰ علیہ السلام انکار، دٔپِن، نہ، بہٕ چھُس نہٕ رۄب سُنٛد نیٚچوٗ کینٛہہ، نہ حض چھُتھ ژےٚ نیٚچوٗے کانٛہہ یا رۄب بنوومُت۔ یہِ حض چھِ میٲنۍ موج، نہ حض چھِ تُہٕنٛز خاندارِنۍ کینٛہہ، نہ حض چھِ ژےٚ کانٛہہ خاندارنی پنٕنۍ بنٲومٕژ۔ طیب، ما يكون لي أن أقول ما ليس لي بحق۔ رۄبس برونٛٹھ کنہِ وَنہِ عیسیٰ علیہ الصلوۃ والسلام قیامت کہِ دۄہ۔ کیٛاہ؟ ما يكون لي، یعنی گۄڈٕ دَپہِ سبحانک، تُہٕنٛز پٲکی حض یا رۄب۔ ما يكون لي، یہِ نہ حض چھُ میانہِ خٲطرٕ شایان شان۔ أن أقول، کہِ بہٕ وَنہٕ تہِ، ما ليس لي بحق، یہِ نہٕ مےٚ حقٕے چھُ وَننَس، تہِ کِتھ پٲٹھۍ وَنہٕ بہٕ لُکَن؟ حالانکہ نتہٕ چھُنہ رۄبَس گۄڈَے پَتہ، یُس کوسچن چھُ گژھان کہِ رۄب وَنہِ تٔمِس، أأنت قلت، کیٛاہ ژےٚ ووٚنتھا؟ یہِ چھُ استفہامیہ۔ حالانکہ نتہٕ چھُنہ رۄبَس گۄڈَے پَتہ أمۍ چھا ووٚنمُت کِنہٕ نہٕ، سیوٚدُے تٔمۍ چھُنہٕ ووٚنمُت کِہیٖنۍ۔ یہِ کَمہِ موٗجوٗب تیٚلہِ سوال کَرُن؟ کیٛازِ سٲری اللہ تعالیٰ سٕنٛدِس دربارَس منٛز آسن سٲری تِم لُکھ کھڑا یِم عیسیٰ صٲبَس رۄبہٕ سُنٛد نیٚچوٗ ٲسۍ مانان تہٕ بیٚیہِ ٲسۍ معبوٗد، أڑۍ چھِ مانان معبوٗدٕے، تِم چھِ وَنان اینو ڈومینی، تِم چھِ وَنان یہِ ظہوٗرِ الٰہ۔ ییٚلہِ ہسا عیسیٰ علیہ الصلوۃ والسلام زاو، یِہوٚے ہسا اوس رۄب سُنٛد وجوٗد دُنیاہَس منٛز، بصورتِ شکلہِ منٛز آو سُہ۔ اور تِمن برونٛٹھ کَنہِ کَرِ نہ اللہ تعالیٰ انکار بزبانِ حضرت عیسیٰ علیہ الصلوۃ والسلام، وإن كنت قلته، اے رۄبہ، ہرگاہ مےٚ یہِ ووٚنمُت آسہِ ہے، فقد علمت، تیٚلہِ آسہِ ہے ژےٚ یہِ زونمُت۔ اور تعلم ما في نفسي، تُہۍ چھِو زانان میٲنِس نفسس منٛز کیٛاہ چھُ۔ کٔمۍ سٕنٛدِس نفسس منٛز؟ مےٚ عیسیٰ صٲبنِس وجوٗدس، أنٛدروٗنس، روحس منٛز، خیالس منٛز کیٛاہ چھُ، یہِ چھِو تُہۍ زانان۔ ولا أعلم ما في نفسك، تُہُنٛد اِرادٕ کیٛاہ چھُ یا رۄب؟ مطلب، رۄب کیٛاہ چھُ اِرادٕ کران، یہِ ہیٚکیٛاہ زٲنِتھ کانٛہہ؟ یہِ تُہۍ چھِو اِرادٕ کران، تہِ نہ حض چھُ مےٚ یا رۄب پتہ۔ إنك أنت علام الغيوب، یا رۄب، تُہۍ حض چھِو سٮ۪ٹھاہ علم تھاوَن وٲلۍ غٲبن ہُنٛد۔ فلا إله إلا الله۔ گوٚو، اَتٮ۪ن توٚر فِکرِ، اَتٮ۪ن آو اکھ سیمپل اکھ اَننہٕ حضرت عیسیٰ علیہ الصلوۃ والسلام سٕنٛز کتھِ ہٕنٛز۔ نتہٕ یِمو لوٗکو پننہِ وقتہٕ مُختٔلِف انبیاہن ہٕنٛز عبادت کٔر، پننہِ پننہِ وقتہٕ۔ چھےٚ نا واریاہو لوٗکو کٔرمٕژ پننٮ۪ن پننٮ۪ن انبیاء کرامن ہٕنٛز عبادت۔ تِمن لوٗکن کیٛاہ کرِ؟ تِمن لوٗکن کرِ اللہ تعالیٰ کھڑا، تِمن انبیاء کرامن۔ پننٮ۪ن پننٮ۪ن اُمتین برونٛٹھ کنہِ کرناوِ یِتھے پٲٹھۍ تِمن تہِ انشاءاللہ صفٲیی۔ اور یتھ آفتابس ییٚلہِ یی نا وننہٕ، نیر سا ژٕ گژھ جہنمس منٛز۔ مثال، یِم ژےٚ دُنیاہس منٛز عبادت چھِ کران، وٕچھ سا تِم وٕچھنے ژےٚ، ہے، یہِ چھُ کتہِ؟ یا تِم یِم، مطلب، یتھ اللہ تعالیٰ یژھِ نا، تتھ ترٛایہِ جہنمس منٛز۔ چھِنہ مثال یِم، تِم کُلۍ یِمن لُکھ دُنیاہس منٛز عبادت ٲسۍ کران، تِمن کُلٮ۪ن، برٛمجن، تِمن ٲسۍ پھش دِوان، تتھ ٲسۍ ڈٮ۪کس متھان، کیازِ یہِ چھُ فلٲنۍ صٲبٕنۍ برٛمجہِ کُل، یہِ چھُ فلٲنۍ صٲبُن یِرِ کُل، یہِ چھُ فلٲنۍ صٲبُن ڈوٚنۍ کُل، کیٛاہ تام، مطلب، اَمہِ قٕسمٕکۍ۔ پتہٕ کیٛاہ، تِم ٲسۍ تِمن ڈوٚنی زانان، ہے، یہِ تھاوو گرِ، تہٕ سورُے خٲر برکت، پریشٲنی، بٮ۪مٲرۍ وٮ۪مٲرۍ، سورُے گژھِ ختم۔ تہٕ یعنی تِم چھِ کتھ منٛز زانان یہِ چیٖز؟ مطلب، برٛمجن اندر کیٛاہ تام چھُ نا واریاہ لُکو، حالانکہ یتھ نہٕ، مطلب، اسہِ نِش کانٛہہ، مطلب، دٔلیٖل آسہِ قرآن سُنتٕچ کینٛہہ، أسۍ ما ہٮ۪کو سُہ چیٖز اختیار کٔرِتھ؟ طیب۔ اور اوے چھُ اَمہِ چیٖزٕ اِنسانَس ضروٗری کیٛاہ کَرُن؟ اجتناب۔ ودليل الصالحين، ترٛیٚیِم یوت قاعدٕ کرو أسۍ آز انشاءاللہ ختم۔ ودليل الصالحين قوله تعالى۔ طیب۔ یعنی صالح لوٗکن تہِ کیٛاہ چھِ لوٗکھ کران؟ عبادت۔ رۄب کران بیان، أولئك الذين يدعون يبتغون إلى ربهم الوسيلة أيهم أقرب ويرجون رحمته ويخافون عذابا۔ یہِ چھِ سورۃ الاسراء یا سورۃ بنی اسرائیل، آیت نمبر چھِ 57۔ کیٛاہ چھُ معنی؟ یہِ بوٗزِو یہِ پوٗرٕ آیت۔ اولئک، تِم لُکھ، الذین یدعون، یعنی یِم لُکھ چھِ دعا کران۔ کٕم تام لُکھ چھِ، یہِ چھِ بعض اوقات اَسہِ تہِ ییٚتہِ مولویَن نِش، مطلب، أسۍ مولوی چھِنہ، أسۍ چھِ عام قٕسمٕکۍ مولوی۔ أسۍ تہِ چھِ بعضے وٕچھان یہِ، یِم کینٛہہ بٔڑۍ بٔڑۍ مولوی چھِ آسان، مثلاً علماء چھِ آسان، جزاہم اللہ خیر۔ واریاہ لُکھ چھِ تِمن بٕتھِس کران یِتھ پٲٹھۍ پھَش دِوان، پَتہٕ دِوان پنٛنِس پانَس پھَش۔ تۄہہِ وٕچھوٕ؟ یہِ چھا صحیح کِنہٕ غلط؟ یہِ چھِ غلط۔ یہِ چھُنہٕ صحیح۔ أڑۍ چھِ دَپان، نہ، نہ، ژٕ اَن اَتھٕ، ژٕ ڈال مےٚ بٕتھِس پٮ۪ٹھ اَتھٕ گۄڈٕ۔ نہ، یہِ چھُنہٕ صحیح۔ ہاں، یُس سون سردار اوس نبی کریم صلی اللہ علیہ وسلم، تِہُنٛد دستِ مبارک، جسمِ مبارک اوس سورُے مبارک۔ صحابہٕ ٲسۍ فجر نماز پٔرِتھ بعض اوقات آسان آبہٕ گِلاس، آبہٕ لوٹہٕ، آبہٕ پیالہٕ ہٮ۪تھ آمٕتۍ، آبہٕ کھوٗرۍ ہٮ۪تھ آمٕتۍ۔ تَمہِ پتہٕ ٲسۍ نبی کریم صلی اللہ علیہ وسلم تَتھ منٛز پنُن دستِ مبارک ترٛاوان۔ کتھ منٛز؟ کُس اوس ترٛاوان دستِ مبارک؟ تِہُنٛد دستِ مبارک صلی اللہ علیہ وسلم کیٛاہ اوس؟ مبارک۔ سُہ چھُ برکتٕے برکت۔ چھُنہٕ حظ؟ اور تتھ آبس منٛز کیٛاہ ٲس گژھان تَمہِ سۭتۍ؟ برکت۔ بٮ۪مارِ منٛز ٲسۍ صحابہٕ سُہ چٮ۪وان۔ بسم اللہ۔ اَسہِ ہسا چیوٚو برکت وول ترٛیش۔ ییٚلہِ ییٚمہِ دُنیا نبی پاک صلی اللہ علیہ وسلم تشریف نیوٗ، کیٛاہ ابو بکر صدیقس نِش آیہِ تِم آبہٕ کھورِ صحابہٕ؟ نہ، نہ۔ کیٛازِ یہِ برکت کٔمِس منٛز ٲس مخصوٗص؟ تِہُنٛد جسمِ مبارکُک پرٛٮ۪تھ کانٛہہ انگ اوس مبارک۔ تِہُنٛد ریشہِ وال مویہِ مبارک۔ مثال، أڑۍ صحابن اوس، تِم ٲسۍ تتھ زیٚیہِ اندر ژِشان، یِمن ماجن نِش سُہ سانٮ۪ن موجود اوس، علیہ الصلوۃ والسلام، رضی اللہ تعالیٰ عنہا، ام المؤمنین کٲنٛسہِ اندر، سۄ ٲس تتھ بجے، یہِ کٔمۍ سُنٛد چھُ، مطلب، مویہِ پاک؟ یُس نہ تِمن نِش اوس، مطلب، رسول پاک صلی اللہ علیہ وسلم سُنٛد مویہِ، تِم ٲسۍ زانان، تِمن نِش اوس سُہ پننہِ خاندارنہِ نِش اوس موجود، نبی پاک سٕنٛدِ خاندارنہِ نِش، اور سُہ کیٛاہ اوس؟ سُہ اوس برکت وول چیٖز۔ تتھ منٛز چھُنہٕ شک۔ طیب، وۄنۍ چھِ وٕنکیٚنس تہِ واریاہ لُکھ، تِم چھِ مولوی صٲبس، نہ حظ مولوی صٲب، ژٕ کر کٲم ییٚتی تہٕ بہٕ لاگہٕ یہِ ہسا یہِ اتھٕ پنُن، مےٚ ڈال بٕتھِس اتھٕ۔ نہ حظ، نہ، نہ، یہِ ڈال گۄڈٕ بٕتھِس اتھٕ، یہِ چھُنہٕ صحیح۔ اور مولوی صٲب تہِ کَتھ اتھ، وۄنۍ کیٛاہ وَنس تہٕ یہِ چھُنہٕ صحیح کینٛہہ۔ پتہٕ مولوی صٲب، نہ حظ، وَلہٕ بہٕ ڈالسٕے وۄنۍ اتھٕ۔ بیٛاکھ گوٚو، کٲنٛسہِ آسہِ کَشُن آمُت بٕتھِس، وَلہٕ ژٕے کَس کَشُن، سُہ چھُ ٹھیٖک، مولوی صٲب تہِ کٔشِنۍ کُنہِ ساتہٕ بٕتھِس کَمرَس، کٲنٛسہِ آسہِ گردٕنۍ آمُت، کٲنٛسہِ موہنِوِس کَشُن، اَتھ کیٛاہ حرج چھُ؟ بیٛاکھ گوٚو، ہُہ چیٖز چھُنہٕ صحیح کینٛہہ، نہ حظ، أمِس ڈال ژٕ گۄڈٕ بٕتھِس اَتھٕ پَنُن۔ کیٛازِ اَتھ منٛز چھِنہٕ برکت۔ برکت چھِ رسوٗلِ پاک صلی اللہ علیہ وسلم دستِ مبارکس اندر۔ انبیاء، سارنٕے انبیاء کرامن ہٕنٛدۍ دستِ مبارک، جسمِ مبارک چھِ آسان مبارک۔ واضح چھا نا؟ اور یہِ ووٚنُکھ نہٕ حضرت ابو بکر صدیق، عمر، عثمان، تِہنٛدِس اتھس آیہِ نہٕ اتھ نہ پیالس منٛز ترٛاوناونہٕ خٲطرٕ صحابہٕ آبہٕ کھورِ ہٮ۪تھ، آبہٕ پیالہٕ ہٮ۪تھ کِہیٖنۍ، کیٛازِ یہِ برکت ٲس مخصوٗص پیغمبر کریم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ خٲطرٕ یا انبیاء کرام خٲطرٕ۔ نہ۔ طیب، رۄب دپان، اولئک، یِم لُکھ، الذین یدعون، یِم منگان چھِ۔ یِم نہ وۄنۍ کٔمۍ لُکھ چھِ گژھان ہُمن منگنہٕ خٲطرٕ، تِم چھِ صالحیٖنن منگان۔ تِم کیٛاہ چھِ پانہٕ؟ یبتغون الی ربہم الوسیلہ۔ تِم یِمن یِم منٛگ منٛگ چھِنہ کران، مطلب کٲنٛسہِ زِندس نیکس انسان نِش، تِم چھِ بذاتِ خود آسان رۄبہٕ سٕنٛدِس دربارس منٛز کیٛاہ ژھانڈان؟ وسیلہٕ ژھانڈان، یعنی ذٔریعہٕ ژھانڈان۔ ایہم اقرب، کہِ کُس آسہِ یِمو منٛز ساروی کھۄتہٕ زیادٕ قریب۔ ویرجون، اور اُمید چھِ تھاوان، رحمتہ، کٔمۍ سٕنٛدِ رحمتٕچ؟ اللہ تعالیٰ سٕنٛدِ۔ ویخافون عذابہ، اور تٔمۍ سٕنٛدِ عذابُک چھُ کیٛاہ تھاوان؟ خوف۔ یعنی واریاہ صالحیٖن چھِ زِندٕ، یِمن صالحیٖنن کیٛاہ چھِ کران؟ تِم چھِ راتس بِچارٕ تہجد پران۔ تِم وسیٖلہٕ کیٛاہ چھُ بنان؟ وسیٖلہٕ کیٛاہ چھُ بنان تِمن؟ وسیٖلہٕ چھُ بنان عبادت۔ وٕچھِو، یہِ چھُ تھاوُن یاد، وسیٖلہٕ چھُ مراد ذٔریعہٕ۔ بعض اوقات چھِ واریاہن باین سانٮ۪ن وسیٖلس پٮ۪ٹھ تھوڑا نا مغالطہٕ گژھان۔ دَپان حظ، وسیٖلہٕ چھُنہ۔ وسیٖلہٕ چھُ، مگر وسیٖلہٕ کَتھ چھِ أسۍ وَنان؟ 2 منٹ کے لیے، ییٚتٮ۪ن چھُ کانٛہہ چیٖز، مےٚ چھِ وٲر حظ، مےٚ چھِ وٲر۔ میانہِ وارِ لَرِ چھِ بیٚیہِ سٕنٛز وٲر۔ وٲر چھِو تُہۍ زانان حظ؟ أسۍ چھِ وَنان وٲر، سِرینٛگ چھِ وَنان وٲر، چمن وغٲرٕ، وَٹ ایٚوَر کیٛاہ، یَتھ منٛز أسۍ سبزی وغیرہ چھِ بَناوان۔ اَمہِ پَتہٕ چھُ چمنہٕ ڈوٗرِس یہِ کُستام صاحب تھل کران، یہِ چھُ اَتھن، مثلاً، مشقت کران، محنت کران، آب دِوان۔ اَمہِ پَتہٕ اگرے بہٕ گژھٕ نہ دَپہٕ، میانہِ رۄبا، حضرت یُس مےٚ ہمساے چھُ، أمۍ سٕنٛز ژوٗر دیُن اوٚنُے وسیٖلہٕ، میانہِ وارِ تہِ دِ ژوٗر۔ یہِ چھا صحیح؟ أمۍ سُنٛد آب ترٛاوُن اوٚنُے وسیٖلہٕ، میانہِ وارِ تہِ دِ آب۔ مطلب، أمۍ سٕنٛز محنت اَنو أسۍ وسیٖلہٕ پننہِ محنتہٕ خٲطرٕ، یہِ چھا پاسِبل؟ کانٛہہ دَپہِ، یارٕ، یہِ کیٛاہ قٕصہ چھُکھ ژٕ کران؟ تیٚلہِ کِتھ پٲٹھۍ ہیٚکہِ یہِ وسیٖلہٕ بٔنِتھ؟ وٕچھ، وسیٖلہٕ کِتھ پٲٹھۍ بَنہِ؟ بہٕ گژھٕ تٔمِس نِش، دَپَس، "میٛانہِ وارِ تہِ دِ ژوٗر۔" مۄکلیو قصہٕ، سُہ چھُ ایکسپٲرٹ، تٔمِس چھُ تَگان وارٮ۪ن رُت پٲٹھۍ ژوٗر دیُن، آب کِتھ پٲٹھۍ کیٛاہ دیُن۔ خلاص، ییٚلہِ سُہ میٛانہِ وارِ ژوٗر کَرِ، سُہ تہِ چھُ ٹھیٖک چیٖز۔ گوٚو معنی، اگرے صالح میٛانہِ خٲطرٕ کیٛاہ کَرِ؟ سُہ ہیٚچھنایہِ مےٚ۔ یا أمِس دَپہٕ، "اَتھ حظ مےٚ تہِ ہیٚچھناو تہٕ یہِ ژوٗر کِتھ پٲٹھۍ چھُکھ ژٕ دِوان، یا اَتھ کِتھ پٲٹھۍ چھِ آب پٲشی کَرٕنۍ، اَتھ کِتھ پٲٹھۍ چھُ ہُہ کَرُن، یہِ کَرُن وغیرہ۔" گوٚو یہِ کیٛاہ بَنیو میٛانہِ خٲطرٕ؟ وسیٖلہٕ، میٖنٕز۔ یا مےٚ چھُ ییٚتہِ پٮ۪ٹھ گژھُن، مثال کے طور پر سرینگر۔ اگرے بہٕ سایکلس پٮ۪ٹھ گژھٕ، سکوٗٹی پٮ۪ٹھ گژھٕ، سکوٗٹرس پٮ۪ٹھ گژھٕ، گاڑِ منٛز گژھٕ، میٖنٕز آف ٹرانسپورٹیشن، ہاں، یہِ وسائل، نقل وسائل چھِنہ ذرائع آسان۔ بہٕ واتہٕ پیدل جلدی کِنہٕ بہٕ واتہٕ سایکلس پٮ۪ٹھ جلدی؟ مثال، سُہ چھُنہ، یا مےٚ چھُ ییٚتہِ پٮ۪ٹھ گژھُن 5 کِلوٗمیٖٹر دوٗر کُنہِ جایہِ، بہٕ واتہٕ پیدل جلدی کِنہٕ سکوٗٹی پٮ۪ٹھ یا سایکلس پٮ۪ٹھ جلدی؟ طیب، یہِ سایکل کیٛاہ بنیو میانہِ خٲطرٕ؟ ذٔریعہٕ، میٖنٕز آف ٹرانسپورٹیشن بنیو، یہِ بنیو میٖنٕز میانہِ خٲطرٕ۔ مگر یہِ سایکل کِتھ پٲٹھۍ بنہِ میانہِ خٲطرٕ وسیٖلہٕ؟ مےٚ چھا یہِ سایکلس تھپھ کرٕنۍ تہٕ پکناوُن؟ یہِ بنیو تیٚلہِ بیٛاکھ لاش قٕسمہٕ، یہِ بیٛارِ۔ کِنہٕ بہٕ دَپہٕ، ربا، سٲری سایکل أنۍ مےٚ وسیٖلہٕ، ہیٖرو ہانڈا، پیٖرو ہانڈا، یِم تہِ چھِ، اگر تِمے وسیٖلہٕ، مےٚ واتناو جلدی 2 کِلوٗمیٖٹر دوٗر۔ یہِ ما چھُ وَنُن یہِ زیٚیہِ؟ یہِ کیٛاہ چھُ تیٚلہِ کَرُن؟ یہِ چھُ استعمال کَرُن۔ اگر نہٕ مےٚ تَگنٕے چھُ استعمال کَرُن، سایکل چلاونٕے تَگان، یِتھَے پٲٹھۍ کَرَس تھَپھ تہٕ پَکناوُن وَتہِ وَتہِ، اَمہِ سۭتۍ واتہٕ بہٕ جلدی کِنہٕ بہٕ گۄبہٕ اَکھتُے؟ گوٚو، میٖنٕز چھُنہٕ آسان وَنُن کینٛہہ، یہِ چھُ استعمال کَرُن۔ بہٕ چھُس سایکلَس کھَسُن، بسم اللہ کٔرِتھ پیڈل دِنۍ تہٕ ووتُس بہٕ توٚت۔ گوٚو، یُس یہِ وسیٖلہٕ میانہِ خٲطرٕ، یہِ چھُ مےٚ استعمال کَرُن حظ۔ تۄہہِ چھُ مےٚ أکِس، یہِ چھُ وسیٖلہٕ آسان۔ وسیٖلہٕ چھُ ضروٗری ژھانٛڈُن۔ کیٛازِ یُس وابتغوا الیہ الوسیلہ چھُ، وۄنۍ کِتھ پٲٹھۍ وسیٖلہٕ آسہِ؟ یعنی یُس یہِ وسیٖلہٕ ژھانٛڈُن چھُ، یعنی میٖنٕز۔ اَسہِ منٛز چھُ، مثال ژھوٚٹ پٲٹھۍ، اَسہِ منٛز چھُ کانٛہہ شخص دُعا کران، مثال کے دُعا کران، یہِ چھُ بے وضوٗ، فار ایگزامپل ووٚن تۄہہِ ژھوٚٹ مثال۔ بیٛاکھ کانٛہہ چھُ کران دُعا، یہِ چھُ باوضوٗ۔ دوٚیِم منٛز کٔمِس باسان چھِ، مطلب، زیادٕ سکوٗن دُعا کرنَس منٛز؟ چھُنہٕ حظ؟ أمِس کیٛاہ بنیو دُہٕچ قبوٗلیتُک سبب بعض اوقات؟ وضوٗ کرُن۔ تُہۍ چھِو مےٚ گژھِ سمجھُن؟ گوٚو، یہِ کٔمِس چھِ پانہٕ کَرٕنۍ؟ یہِ چھِ أمۍ سٕے کَرٕنۍ عبادت پانہٕ، ییٚمِس یہِ، مثال، ہاں، وۄنۍ چھُ، مطلب، لا الہ الا اللہ، کُنہِ ساتہٕ آسہِ تۄہہِ کانٛہہ، آسہِ أمِس بٮ۪مار، اَمہِ پَتہٕ چھِ أسۍ گژھان کٲنٛسہِ بٲنٛگِس نِش، بٲنٛگۍ صٲب، تُہۍ چھِو فجرَس وۄتھان، فجرَس کٔرۍزِ میٛانہِ خٲطرٕ دُعا۔ گوٚو، سُہ کَرِ میٛانہِ خٲطرٕ دُعا۔ کِنہٕ تُہۍ دٔپِو، میٛانہِ رۄبا، یُس فجر بانٛگہِ آسہِ، مُؤذِن چھُ مسجد، سُہ اوٚن مےٚ وسیٖلہٕ، ولی محمد صٲب، ژٕ رۄبا، تٔمِس اوس صُبحٲے سُلہِ وۄتھُن، پانہٕ بہٕ شۄنٛگتھٕے۔ تٔمِس اوس سُلہِ وۄتھُن مےٚ وسیٖلہٕ، تہٕ وۄنۍ کر ژٕ مےٚ رحم۔ پانہٕ کر سا ژٕ کھرٛۄکھ، یہِ چھا صحیح؟ وسیٖلہٕ چھُ ٹھیٖک، سُہ تہِ کَرِ میٛانہِ خٲطرٕ دُعا کہِ رۄبا، فلٲنِس کر حظ رحم۔ سُہ چھُ تَمہِ ساتہٕ 4 بجہِ، 3 بجہِ وۄتھان۔ باقٕے مےٚ چھُنہ پننہِ خٲطرٕ تہِ، تٔمۍ سُنٛد دُعا تہِ چھُ اِنشاءاللہ کارگر گژھن وول میٛانہِ خٲطرٕ۔ کیٛازِ سُہ چھُ زِندٕ اِنسان، سُہ کَرِ میٛانہِ خٲطرٕ دُعا۔ یا پانہٕ چھِ مےٚ عبادت کَرٕنۍ۔ تُہۍ کٔرِو وضوٗ، تُہۍ پٔرِو نٮ۪ماز پانہٕ، تُہُنٛد وضوٗ کَرٕنۍ، تُہٕنٛز نٮ۪ماز پَرٕنۍ، یہِ کیٛاہ بَنیو؟ تُہٕنٛز پرہیزگٲری، تقویٰ گُزٲری، یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ وسیٖلہٕ۔ تُہۍ چھِو بدکٲریو نِش بَچان، تُہۍ چھِو حرام نِش بَچان، تُہۍ چھِو کذب بیٲنی نِش بَچان، تُہۍ چھِو گُٹالہ کرنہٕ نِش بَچان، تُہۍ چھِو دھوکہٕ بٲزی نِش بَچان، تُہۍ چھِو حرام کمٲے کرنہٕ نِش بَچان۔ یہِ کیٛاہ چھُ تُہٕنٛدِ خٲطرٕ؟ یہِ چھُ بَنان تُہٕنٛدِ خٲطرٕ وسیٖلہٕ، چھُنہٕ حظ؟ میٖنٕز اللہ تعالیٰ ہَس قریٖب گژھنَس۔ اور یُس یہِ آو نا وَننہٕ کہِ وابتغوا الیہ الوسیلہ، یا ووٚن رسول کریم صلی اللہ علیہ وسلمس تہِ، اور رسول کریم اوس رٲتۍ راتس کیٛاہ کران؟ عبادت کران، ریاضت کران۔ ٲسۍ نہ حظ؟ تِم ٲسۍ اکھ نمبر متقی، ماشاء اللہ تبارک اللہ۔ گوٚو یہِ حضرت حسن، حضرت حسین رضی اللہ عنہما، تِم تہِ ٲسۍ اللہ تعالیٰ ہس برونٛٹھ کنہِ وسیٖلہٕ ژھانڈان۔ کیٛاہ؟ عبادت کٔرۍ کٔرۍ، ریاضت کٔرۍ کٔرۍ، عبادت کٔرۍ، چھِنہ حظ مثال؟ واریاہ لُکھ چھِ دپان، نہ حظ، مےٚ چھُ تٔمِس سۭتۍ نسبت عبدالقادر صٲب وغیرہ، یِتھ پٲٹھۍ تہِ آو بیان کرنہٕ۔ صحیح چھُ یہِ چیٖز کہِ یِتھ پٲٹھۍ اَسہِ وٕچھو، اَسہِ ما چھُ کانٛہہ فِزِکٕس لیکچرر، میتھمیٹِکس لیکچرر، 2 مِنٹ کے لیے۔ یہِ کِتھ پٲٹھۍ بَنہِ میٛانہِ خٲطرٕ وسیٖلہٕ، بہٕ تہِ ہیٚچھِ ہا یہِ؟ کیمِسٹری چھُ کانٛہہ پَرناوان، اِنگلِش گرٛیمَر چھُ کانٛہہ پَرناوان، اُردو، میتھٕس، what ever کینٛہہ چھُ، عربی گرٛیمَر چھُ کانٛہہ پَرناوان۔ وۄنۍ چھُ وٕچھان، اَتھ حظ فلٲنی چھُنہ، یہِ چھُ فلٲنی ساینس زانان، فلٲنی سبجیکٹ چھُ اَصٕل پَرناوان۔ تُہۍ کِتھ پٲٹھۍ چھُو، تۄہہِ چھُنہ یَژھان پانہٕ تہِ، بہٕ تہِ گوٚژھُس یہِ میتھٕس ہیٚچھُن، بہٕ تہِ گوٚژھُس یہِ فِزِکٕس ہیٚچھُن، کیمِسٹری سَمجھِنۍ، یہِ کِتھ پٲٹھۍ گژھِ؟ رۄبا، یِم تہِ دُنیہٕکۍ کیمِسٹری لیکچرٲرٕس، فِزِکٕس پروفیسرس چھِ، تِم کٔرۍ مےٚ وسیٖلہٕ، مےٚ کٔر فِزِکٕس دٮ۪ماغَس منٛز دٲخٕل۔ Is it? یی کٔروا تۄہہِ؟ أسۍ چھُ دُنیٲوی معاملن منٛز ییٚلہِ تۄہہِ وَنو نا، ہتا ژےٚ چھُے نیٚچوٗ، مہ سوزُن سُہ کالج کِہیٖنۍ، نہ مہ سوزُن سُہ ٹیوٗشن کُنہِ جایہِ۔ کیٛازِ؟ سٲری اَنُکھ پروفیسر وسیٖلہٕ تہٕ مۄکلیو گژھِ کار گژھِ ژھۄپہٕ گرِ تہِ۔ دَپہِ تَتہِ نہ حظ کیٛاہ چھُ کران؟ ییٚلہِ دُنیٲوی مسلہٕ آسہِ نا مےٚ، تَتٮ۪ن چھُس نہٕ بہٕ یہِ وسیٖلہٕ مانان۔ دَپَس نہ حظ، یِم تہِ پروفیسرز چھِ آکسفورڈ یونیورسٹی پٮ۪ٹھَے، کیلِفورنیا یونیورسٹی پٮ۪ٹھَے، امریکہ، یہِ باقٕے انڈیا، ییٚتہِ تہِ دُنیاہَس منٛز بٔڑۍ بٔڑۍ فزِکس، تِم سٲری أنی اَکی دۄہ، یا رۄب ژٕ کُنہِ پٲٹھۍ کر تہٕ کینٛہہ، مطلب، فارم پانٛژھ شےٚ دٮ۪ماغَس منٛز فزِکس چھِ دٲخل۔ چلیا؟ اچھا، مےٚ اوس پروفیسر مثال، سُہ موٗد۔ دوٚیِم لَٹہِ بہٕ اوسُس تٔمِس نِش گژھان گرٛیمر پرنہِ، فار ایگزامپل۔ اَمہِ پتہٕ موٗد سُہ، بہٕ گژھٕ أمِس قبرِ پٮ۪ٹھ، رۄبا، ہتہٕ حظ وۄنۍ ہاو تہٕ زٕے چیٖز ہاو تہٕ وۄنۍ تہٕ پتہٕ۔ یہِ چھا پاسِبل؟ رۄبا، وۄنۍ اوٚن نہٕ یہِ پروفیسر ؤسِتھ، مےٚ ہیٚچھناو تہٕ ہُہ گرٛیمرُک فلٲنی چیٖز مےٚ بقایا، فزِکس مےٚ أڑہن پرنٕے، بہٕ کیٛاہ کرٕ؟ ییٚلہِ مےٚ چھُ، مطلب، فار ایگزامپل، مےٚ چھُ گرٛیمر پرُن، English grammar, Urdu grammar, Arabic grammar, what ever کیٛاہ، مےٚ چھِ کیمسٹری، فزِکس پرٕنۍ۔ میون اُستاد، مطلب، گُزریو۔ اَمہِ پتہٕ چھُ وٕچھان، أمۍ سُنٛد کُس چھُ بہتریٖن سٹوٗڈنٹ، ییٚمۍ أمِس ہیٚچھنومُت چھُ، وۄنۍ ہیٚچھِ ہا بہٕ أڑہن تیٚلہِ تٔمِس نِش۔ میٖنٕز نہ کہِ ہُہ بَنہِ میٛانہِ خٲطرٕ، ہُمۍ سُنٛد فزِکس یا کیمسٹری بَنہِ ؤسیٖلہٕ، ما بَنہِ؟ اگر تٔمۍ پَتہٕ کُن بُکٕس چھِ ترٛامژٕ، تِم بُکٕس کَرَکھ بہٕ سٹڈی، کِنہٕ تِم بُکٕس کہِ تھاوَکھ بہٕ سارے کِتابہٕ جمع کٔرِتھ یِکوَٹَے گٔے فزِکس، کیمسٹری پانٛژھ شےٚ، میٛانہِ رۄبا، وۄنۍ ییٚلہِ یہِ سورُے کَلَس پٮ۪ٹھ ؤسیٖلہٕ، یہِ کَر، is it not? یہِ چلیا؟ کٲنٛسہِ دَپان، ہے، تیٚلہِ کر ژٕ کٲم، بَتہٕ پلیٹ تھاو برونٛہہ کَنہِ، دَپان، ؤسِو وۄنۍ بَتہٕ پلیٹ یِوان میٛادَس منٛز۔ تَتہِ دَپہِ، نہ حظ، یہِ گوٚو کھیوٚن مولوی صٲب۔ دُنیٲوی معاملاتَن منٛز چھِنہٕ أسۍ ؤسیٖل پٔسیٖل مانان، ہُہ نہ ہُہ پیٹھی ؤسیٖل۔ ییٚلہِ اُخروی مانان، تَتھ گوٚو لَگے بَلاے ؤسیٖل آسان۔ یہِ چھُنہٕ صحیح۔ تَلہٕ حظ مہ سوٗزِو پَنٕنۍ بَچہٕ أزکہِ پٮ۪ٹھ سکوٗل کِہیٖنۍ، دٔپِو، ہے، سٲری سکوٗل أنۍ رۄبَس ؤسیٖل تہٕ سارنٕے بَچَن تہِ دِ سورُے پَنٕنۍ میٹرِکُک سورُے۔ تَتٮ۪ن دَپہِ، کیٛاہ چھُ کَران مولوی صٲب، یہِ گوٚو سوزُن۔ تَتٮ۪ن چھَنہٕ وۄنۍ ہیٚرِ ویٚرِ وَرٲے کیٛاہ تام، سُہ پانَے یِم دٔلیٖل مِثال چھِ۔ تَتٮ۪ن گوٚو نہ حظ، یہِ محنت کَرٕنۍ پانہٕ، یِتھَے پٲٹھۍ چھِ ہُتٮ۪ن تہِ محنت کَرٕنۍ پانہٕ۔ ییٚمۍ سٕنٛز نٮ۪ماز پَرٕنۍ میٛانہِ خٲطرٕ، نٮ۪ماز نہ پَرنَے، یہِ چَلہِ ؤسیٖل۔ ییٚمۍ سٕنٛز عبادت کَرٕنۍ میٛانہِ خٲطرٕ، مےٚ کیٛاہ تَس سۭتۍ؟ ہاں، یہِ چھُ نیک، یہِ ؤنِتھ کٔرِتھ دُعا کہِ رۄب کٔرِنۍ حظ أمِس خٲر یہِ۔ نہ کہِ مثال کے طور بہٕ دَپہٕ، بیٚہمہٕ گَرِ، أمۍ سُنٛد کار چَلہِ میٛانہِ خٲطرٕ، یہِ چھُنہٕ صحیح۔ گوٚو، اِنسانَس چھُ یِمَن چیٖزَن ہُنٛد تھاوُن انتہٲیی زیادٕ خیال۔ اور یِمَن تُہۍ رۄبَس وَرٲے، یِمَن صالحَن تُہۍ منٛگان چھُو نا، پانَے گژھان کَرِ، نہ، سُہ کَرِ مےٚ۔ سُہ صالح چھُ بِچور پانہٕ آسان رۄبَس برونٛٹھ کَنہِ کیٛاہ کَران؟ کوٗشِش کَران کہِ بہٕ کِتھ پٲٹھۍ گژھٕ ہا رۄبَس ٹوٹھ، مےٚ کِتھ پٲٹھۍ گژھِ ہا رۄب سُنٛد فضل حٲصِل، تٔمۍ سٕنٛز رحمتَس گژھٕ ہا اُمیدوار، اور رۄب سٕنٛدِس عذابَس گوٚژھُم اللہ پنٛنِس عذابَس کَرُن کیٛاہ؟ دوٗر گوٚژھُم تَمہِ نِش تھاوُن۔ ییٚمِس تُہۍ چھُو نا اُمید کَران کہِ یہِ کَرِ مےٚ خٲر، سُہ بِچور آسان پانہٕ کٔمۍ سُنٛد خٲرُک مُتلاشی۔ حالانکہ تٔمِس چھُنہٕ پَتہ آسان کینٛہہ، تُہۍ چھِو تٔمِس منٛگان۔ اس لیے چھُ بہتر أسۍ تہِ کٔمِس منٛگو؟ اَسہِ تہِ پَزِ تٔمسٕے منٛگُن، ییٚمِس سون صالح اِنسان دوست چھُ منٛگان، کہِ رۄبسٕے منٛگو۔ اور یہِ چھُنہٕ کینٛہہ رۄب دی تِمن تہٕ اَسہِ دی نہٕ کِہیٖنۍ۔ نہ، نہ۔ ادعونی استجب لکم۔ تُہۍ مٔنٛگِو مےٚ، بہٕ کَرو تۄہہِ استجابت۔ طیب۔ رۄب کَرِ بیان ٲخری، ییٚتٮ۪ن چھُ یہِ اَسہِ، اَمہِ پَتہٕ چھُ اِنشاءاللہ اختتام ییٚتی، اِنشاءاللہ۔ ودلیل الاشجار والاحجار، کُلٮ۪ن تہٕ کَنٮ۪ن کَٹٮ۪ن ہٕنٛز یِمن عبادت ٲسۍ لُکھ کران، تَمِچ دلیل چھِ اَسہِ اللہ جل وعلا سُنٛد قول، افرأیتم اللات والعزی ومناة الثالثة الأخرى۔ یہِ چھِ سورۃ النجم، آیت نمبر 19 تہٕ 20۔ رۄب دَپان، افرأیتم اللات، کیٛاہ تۄہہِ وٕچھوا لات؟ والعزی، بیٚیہِ عزی۔ ومناة الثالثة، بیٚیہِ ہسا ترٛیٚیِم، بیٛاکھ اکھ، الأخرى، بیٛاکھ اکھ یُس، یہِ ہسا یہِ، منات اوس ترٛیٚیِم اکھ، سُہ تہِ وٕچھوا نا تۄہہِ؟ یعنی تُہُنٛد کیٛاہ خیالات تٔمِس مُتعلق؟ اور یہِ کیٛاہ اوس یہِ لات؟ لات اوس، أمِس مُتعلق چھُ وننہٕ یِوان، یہِ ہسا چھُ اللہ کہِ لفظہِ منٛز، اللہ، لہ منٛز لات آمُت مشتق کرنہٕ۔ یعنی یِم ٲسۍ أڑۍ أمۍ سٕے سمجھان کیٛاہ؟ اَڑیو ووٚن یہِ تہِ تفسیٖرس منٛز۔ اور اَڑیو دوٚپ، یہِ ہسا چھُ لات یلیٖتُ منٛز درٛامُت۔ لات یلیٖتُ چھُ فعل، لات یلیٖتُ معنی گوٚو مُڑُن۔ یِم ہسا أمِس مُجاور ٲسۍ آسان اَتھ، ییٚتٮ۪ن أمۍ سُنٛد یہِ مُجسمہٕ بنٲوِتھ اوس، تَتٮ۪ن ٲسۍ یِم مُجاور آسان کیٛاہ کٔرِتھ؟ پَنُن کَلہٕ نا سُہ مُڑان، أمۍ سٕے کُن ٲسۍ نا سُہ بو کران، تَوَے آو أمِس کیٛاہ وَننہٕ؟ یعنی ییٚتٮ۪ن پرٛٮ۪تھ کانٛہہ کیٛاہ اوس کران؟ کَلہٕ نٮ۪مراوان، سجدٕ کران، تَوَے آو سا أمِس کیٛاہ وَننہٕ؟ لات۔ یہِ چھُ لات یلیٖتُ منٛز درٛامُت۔ اَڑِ دوٚپ، نہ سا، یہِ چھُ لَتَّ یَلُتُّ۔ لَتَّ، یہِ چھُ لام تا مُضاعف۔ لَتَّ یَلُتُّ۔ اور لَتَّ یَلُتُّ چھُ وَنان، یُس سوٚت چھُنہ سوٚت، سویق، سوٚت آسان۔ سٔتِس یُس آسان چھُ، سُہ مانٛڈ دِوان، سوٚتُک یُس خدمت چھُ آسان لُکن کران، دَپان، یہِ ہسا اوس حاجن سوٚت آسان بٲگراوان بِچارٕ۔ کُس تام ناو شخصن، أمِس آسہِ ہا بدل کینٛہہ ناو، مگر یہِ اوس پتہٕ کیٛاہ کران، لَتَّ یَلُتُّ، پتہٕ پیوٚو أمۍ سٕے لات ناو أتھۍ پٮ۪ٹھ، کیٛاہ یہِ ہسا ہُہ سوٚتہِ وٲلۍ، سوٚت وول۔ یہِ کیٛاہ اوس کٲم کران؟ حجاجِ کرام والمعتمرین یِم خانہ کعبہ ٲسۍ یِوان، یہِ اوس تِہنٛدِ خٲطرٕ کیٛاہ کران؟ یہِ اوس آبس سۭتۍ یا دۄدس سۭتۍ، گٮ۪وس سۭتۍ سوٚت رلاوان، تَمہِ پتہٕ اوس کٕمن کھیٛاناوان؟ کِتھ پٲٹھۍ آسہِ تِہُنٛد سُہ تَمہِ ساتہٕ سُہ ریسِپی بَنان، سُہ ڈِش بَنان، what ever کیٛاہ آسہِ سُہ بَنان، اَمہِ موٗجوٗب ہسا أمِس کیٛاہ وَننہٕ؟ اور یہِ کَتہِ اوس یہِ لَبنہٕ یِوان؟ بنو ثقیفُک یُس قبیلہٕ طائفَس منٛز اوس نا موجوٗد، تَتی اوس یہِ تِمو أمۍ سُنٛد مجسمہٕ کھڑا کوٚرمُت لات ناو کِس، اور أمۍ سٕے ٲسۍ کیٛاہ کران تِم؟ عبادت کران۔ اللہ تعالیٰ ہن کیٛاہ کوٚر تَتھ؟ انکار۔ طیب، رۄب دَپان، والعزیٰ، بیٚیہِ کُس؟ عزیٰ۔ عزیٰ چھُ رۄب سٕنٛدِ ناوٕ عزیز اندر مشتق آمُت کرنہٕ۔ اور غٲلب، یتھ أسۍ ونان چھِ۔ کینٛژو دوٚپ، یہِ ہسا چھُ اعزہ، امِچ یۄس مؤنث چھِ، سُہ چھُ مراد عزیزہ۔ یعنی یہِ ہسا ٲسن اکھ، یعنی سُہ مؤنث اکھ، لیڈی اکھ، ییٚمہِ سٕنٛدِس ناوس پٮ۪ٹھ یہِ مجسمہٕ بنوومُت اوس آمُت۔ اور یہِ کتہِ اوسن؟ یہِ اوس غطفان چھُ، کینٛژو لیوٚکھ، دوٚپُکھ، نسا، یہِ ہسا اوس کُل اکھ کتہِ؟ غطفانس اندر۔ غطفان چھُ علاقہٕ اکھ، یُس اکھ شیطٲنی بھوٗتنی ٲس، شیطٲنی بھوٗتنی، مطلب جِن، یۄس اتھ کُلِس اندر، امہِ کِس جڑس یا امہِ کِس گِردرس منٛز روزان ٲس۔ یِم تہِ اوٚت ٲسۍ نا گژھان، پتہٕ ٲسۍ تتہِ لُکھ تِم تتھ سجدٕ کران۔ ہُہ ٲس پانس اندر کینٛہہ کُلۍ حرکات و سکنات کران۔ امہِ سۭتۍ کیٛاہ اوس یِم باسان؟ اہن سا، سٲنۍ عبادت چھِ سۄ وٕچھان، سٲنۍ عبادت چھِ سۄ قبوٗل کران۔ امہِ امہِ قٕسمٕکۍ ٲسۍ یِم مُختٔلِف قٕسمٕکٮ۪ن، یعنی مٔکٕرۍ شیطٲنی، مطلب، طریٖقہٕ اختیار کران لغیر اللہ عبادت کرنہٕ خٲطرٕ۔ اور اڑیو تہِ دوٚپُکھ، یہِ ہسا اوس سنگِ ابیض، اکھ سفید کٔنۍ اکھ ٲس یہِ، ماربل ٹایپٕچ، یۄس بعضے کُنہِ ساتہٕ ییٚلہِ تتھ سجدٕ ٲسۍ کران، تتھ ٲس تھوڑا بہت کینٛہہ جنبش، حرکت لگان۔ سُہ کُس اوس اصلی دِوان؟ یۄس تلہٕ کَنۍ جِن ٲس تتھ بِہِتھ، سۄ مٔکٕر شیطانہ، سۄ ہسا ٲس اتھن تھوڑا بہت نا سُہ لُکن کُنہِ پٲٹھۍ شرک کرناوان۔ اور یہِ اوس قریش تہٕ بنو کنانہ، یِم ٲسۍ اتھ عبادت کران۔ علاقے کتہِ؟ غطفانس اندر۔ اور بیاکھ یُس رۄبن کوٚر بیان، ومناة الثالثة الأخرى۔ منات، دوٚپُکھ، یہِ ہسا چھُ منا یمنی منٛز۔ منا یمنی۔ اور منا یمنی معنی کیٛاہ گوٚو؟ یعنی منا یمنی سب یسب، انڈیلُن۔ انڈیلُن کتھ چھِ أسۍ ونان؟ چھِنہ کانٛہہ چھِ، مطلب، أسۍ چھِ چاے انڈیلان کمہِ پٮ۪ٹھ؟ چونچہِ پٮ۪ٹھ کوٚت؟ پیالن منٛز۔ تتھ چھِ ونان انڈیلناوان۔ یعنی پھِرُن یتھ أسۍ ونان چھِ۔ دپان، چونکہ لُکھ ٲسۍ أمۍ سٕنٛدِ ناوٕ ذبح کران اور خوٗن ٲسۍ واریاہ بہاوان، یعنی بہانا۔ أمۍ سٕنٛدِ ناوس پٮ۪ٹھ اوس واریاہ ذبح قربان یِوان کرنہٕ۔ تَمہِ موٗجوٗب چھُ أمِس درٛامُت ناو منا یمنی، یعنی سب یسب کِس معنی، یعنی انڈیلُن، خوٗن، مطلب بہاوُن، یعنی کُنہِ چیٖز پٮ۪ٹھ تُلُن، أمۍ سُنٛد خوٗن تُلُن تہٕ سُے اوس نہٕ بہاونہٕ پتہٕ یِوان، مطلب وتہِ پٮ۪ٹھ، أمۍ سٕنٛدِ ناوس پٮ۪ٹھ۔ اور یہِ کتہِ اوس؟ یہِ اوس مدینہ تہٕ مکہ ہس درمیان أکِس جایہِ، یتھ ٲسۍ ونان مشلل۔ مکہ تہٕ مدینہ درمیان ٲس اکھ جاے اکھ، یہِ درمیان چھُنہ ڈیزرٹ ویٖن کہِ سینٹرس برابر، مدینہ کُنُے اوس اتھ زیادٕ نزدیٖک۔ اور اتی اوس اکھ جاے، اتھ چھِ ونان مشلل، مشلل۔ اتی اوس یہِ مجسم آمُت کھڑا کرنہٕ۔ اور بنو خزاعہ، تِمن اوس یہِ معبوٗد، مطلب باطل اوس یہِ تِہُنٛدُے۔ بنو خزاعہ یُس قبیلہٕ اوس، اور اوس وٲلۍ تہٕ خزرج وٲلۍ، یِم مدینہ پٮ۪ٹھ ٲسۍ نا لُکھ حج کرنہِ یِوان کوٚت؟ مکہ۔ اوس تہٕ خزرج، یِم قبیلہٕ زٕ یِم مدینٕکۍ ٲسۍ، یِم یہوٗدو ورٲے، یہوٗدن ہٕنٛدۍ ترٛےٚ قبیلہٕ ٲسۍ بنو قینقاع، بنو قریظہ تہٕ بنو نضیر۔ یِم ترٛےٚ قبیلہٕ ٲسۍ مدینس منٛز روزان۔ امہِ ورٲے تِم ٲسۍ مدینس منٛز، مطلب، یہوٗد روزان، تِم ما یِن حج کرنہٕ خانہ کعبہ، تِم ٲسۍ تتھ الٹہٕ چِڑان۔ البتہ یِم اتہِ امہِ ورٲے ٲسۍ باقٕے روزان، اوس تہٕ خزرج وٲلۍ، تِم ییٚلہِ پنُن حج کرنہٕ خٲطرٕ ٲسۍ نا خانہ کعبہ یِوان، تِم ٲسۍ احرام کتٮ۪ن گنٛڈان؟ أتھۍ مناتس نِش، ییٚتٮ۪ن سا منات سُنٛد مجسم اوس آمُت کھڑا کرنہٕ، ییٚتٮ۪ن تِم عبادت تتھ ٲسۍ کران۔ تِم ٲسۍ اتی پٮ۪ٹھ، یعنی، احرام گنٛڈان، اتی پٮ۪ٹھ ٲسۍ تلبیہ پران، اتی پٮ۪ٹھ حج کرنہِ گژھان۔ اور پتہٕ ییٚمہِ ساتہٕ فتح مکہ گوٚو، خالد رضی اللہ تعالیٰ عنہ، علی رضی اللہ عنہ، عمرو بن العاص رضی اللہ تعالیٰ عنہ، جریر ابن عبداللہ البجلی رضی اللہ تعالیٰ عنہ، یِم صحابہٕ کینٛہہ، یِمن پتہٕ اللہ تعالیٰ ہٕنٛدِ رسول صلی اللہ علیہ وسلمو حکم دیُت کہِ یِہِنٛدۍ وۄنۍ مہٕ تھٲیِو موجوٗد۔ نہ، یعنی وننُک مراد چھُ سبحان اللہ، یِمن کیٛاہ ٲسۍ یِم کران؟ وٕچھِو، یۄس یہِ ٲس نا مطلب عزیٰ یا منات، یِم کیٛاہ ٲسۍ؟ یِم ٲسۍ مؤنث کِس ناوس پٮ۪ٹھ۔ کتھ ناوس پٮ۪ٹھ؟ ہوٚتہِ چھُ رۄب کران بیان، ألکم الذکر ولہ الأنثی۔ یِمن کیٛاہ ٲس یِمن قبیٖلہٕ والٮ۪ن مستوٗرات کھران؟ ییٚلہِ تِمن ٲسۍ نا بوزان، ییٚمِس زایہِ کوٗر، تِمن کیٛاہ اوس بُتھ گژھان؟ مسودہ، کرٛہِنۍ، تِمن اوس بُتھِس کرٛہنیر گژھان۔ ییٚلہِ لڑکہٕ ٲسۍ بوزان، ابیضت، تِم ٲسۍ خۄش گژھان، ہے، ماشاء اللہ، نیٚچوٗ زاو۔ کوٗر بوزان، تِمن اوس گژھان بُتھِس، مطلب، نہ، پریشٲنی۔ یعنی وۄنۍ ٲسۍ تِم کورٮ۪ن پسنٛد کران کِنہٕ ناپسنٛد کران؟ ٲسۍ نا ناپسنٛد کران؟ ألکم الذکر، پننہِ خٲطرٕ ٲسۍ کران پسنٛد کیٛاہ؟ ذکر، یعنی مذکر۔ اور فرشتن کیٛاہ ٲسۍ ونان؟ یِم چھِ رۄبہٕ سٕنٛز، ٲسۍ ونان رۄبہٕ سٕنٛز چھِ کورِ۔ ولہ الأنثی۔ تلک إذا قسمة ضیزی۔ رۄب چھُ دَپان، یہِ چھِ تیٚلہِ بڑٕ نہ سۄ یۄس تقسیٖم آلریڈی کٔرمٕژ، یہِ چھِ بڑٕ، مطلب، سُہ نااِنصٲفی ہٕنٛز۔ ہوٚتہِ چھو تۄہہِ پانَس کورِ کران، یعنی مونث چھو تُہۍ کران، ہوٚتہِ چھو تُہۍ عبادت کٔمِس کران؟ مونث یۄس عزیٰ چھِ یا منات چھِ، سۄ کیٛاہ چھِ؟ ہوٚتہِ اگرے تۄہہِ منات چھو، کورِ چھو کھران، مونث چھو کھران، تیٚلہِ کیٛازِ چھو تُہۍ مناتس، یۄس مونث چھِ، عزیٰ یۄس مونث چھِ، تٔمِس چھو تُہۍ عبادت کران؟ اور پننہِ خٲطرٕ گٔیوٕ تۄہہِ شُرۍ، نیٚچی، تہٕ رۄب سٕنٛدِ خٲطرٕ گٔے فرشتہٕ زانٕنۍ ایز رۄب سٕنٛزٕ کورِ۔ یہِ چھا تُہۍ، مطلب، یہِ کُس انصاف چھُو تُہۍ کران تقسیٖم آوری ہٕنٛدِ لحاظہٕ؟ یعنی وننُک مُراد چھُ، سبحان اللہ العظیم، کہِ یِمن ہٕنٛز ٲسۍ اللہ تعالیٰ ہس ورٲے لُکھ کیٛاہ کران؟ عبادت۔ یا تِم ٲسۍ آسان کُلچہِ شکلہِ منٛز، یا کنہِ ہٕنٛز، یا بدل کُنہِ شکلہِ منٛز۔ اور رۄب کرن بیان، یعنی یہِ حدیث اندر آمُت، یہِ چھُ اختتام۔ وحديث أبي واقد الليثي رضي الله عنه۔ یہِ چھُ صحابی ابو واقد اللیثی خاندانُک اوس یہِ۔ دپان، خرجنا مع النبي صلى الله عليه وسلم إلى حنين۔ ییٚلہِ فتح مکہ گوٚو، تَمہِ پتہٕ کوٚت گٔے نبی کریم صلی اللہ علیہ وسلم؟ حنین۔ ونحن حدثاء عهد بالكفر۔ دپان، مگر أسۍ ٲسۍ تازٕ تازَے کُفرٕ پٮ۪ٹھ درٛامٕتۍ، ایٖمانُک عہد پیمان اوس کوٚرمُت۔ کٔرۍ اَسہِ اوس گوٚمُت کمٕے کال کیٛاہ کٔرمٕتِس؟ اسلام قبوٗل کٔرمٕتۍ۔ سیوٚدُے یِمو اوس فتح مکہ پٮ۪ٹھَے اسلام کوٚرمُت، یِم ٲسۍ وٕنۍ کِتھ پٲٹھۍ تازٕ تازَے مُسلمان بَنیمٕتۍ۔ وٕنہِ ما ٲس یِمن پوٗرٕ تِمن طور طریٖقن ہٕنٛز پتہ کِہیٖنۍ۔ وللمشركين سدرة، دپان اکھ کُلا اکھ اوس بیٚیہِ کُل مُشرِکن خٲطرٕ، يعكفون عندها، یِم ٲسۍ اعتکاف اتٮ۪ن کران، اتٮ۪ن ٲسۍ رُکان اتھ کُلِس نِش۔ مُشرِکیٖن ٲسۍ کیٛاہ کران؟ اتھ کُلِس نِش ٲسۍ تِم رُکان۔ اور وينوطون بها أسلحتهم، یُس یِمن تِم تلوار آسہٕ آسان سۭتۍ، تیٖر ٲسۍ آسان سۭتۍ، پتہٕ ٲسۍ تِم معلق کران کتھ سۭتۍ؟ أتھۍ کُلِس، اتھ بیٚیہِ کُلِس سۭتۍ۔ کمہِ موٗجوٗب؟ مُشرِکیٖن ٲسۍ دَپان، یَتھ منٛز گژھِ وۄنۍ برکت، یَتھ تیٖرَس منٛز، یَتھ تلوارِ منٛز گژھِ کیٛاہ گژھِ دٲخٕل؟ برکت۔ یا بدل کانٛہہ چیٖز اوس یِمَن آسان، یِمَن آسہِ ہا ٹھیلہٕ، یِمَن آسہِ ہا سوٚت، یِمَن آسہِ ہا اوٹ سۭتۍ، تَمہِ پَتہٕ ٲسۍ کَتھ کُن معلق کران؟ أڑۍ ٲسۍ پانہٕ تہِ اَلٮ۪زان کٔرِتھ دَپان، ہے، بہٕ گوٚوُس اَتھ کُن اَلٮ۪زان تہٕ مے سٲرسٕے پانسٕے، مطلب، برکت۔ اَمہِ قٕسمٕکۍ ٲسۍ یِم کران تھوڑا۔ خاصتاً اسلحہ یُس الفاظ چھِ کٔرمٕتۍ بیان، یعنی خاص کر ٲسۍ یِم کُس چیٖز کران اُکُن دٲخٕل؟ پنُن یُس یِمن تلوار وغیرہ اوس آسان۔ يقال لها ذات أنواط۔ اتھ کیٛاہ اوس اتھ کُلِس ناو؟ ذات أنواط۔ یعنی یتھ معلق چھُ گژھان، یتھ کُن انسان ہینگ چھُ گژھان، تمی سُے کُلیُک اوس اتھ ناو، تمی سۭتۍ اوس یہِ مشہوٗر۔ فمررنا بسدرة۔ دپان امہِ پتہٕ گُزرے أسۍ اکہِ برٛیٚیہِ کُلہِ کِنۍ یا امی کُلہِ کِنۍ۔ اتہِ ییٚلہِ اَسہِ وُچھ نا یہِ کُل، فقلنا يا رسول الله، اَسہِ دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، اجعل لنا ذات أنواط كما لهم ذات أنواط۔ دوٚپُن، ہتہٕ سانہِ خٲطرٕ بناو تہٕ یُتھُے کُلہِ ہنا اکھ، یُتھ کٔرۍ وۄنۍ یِمن چھُ کُل۔ کیٛازِ یِم مُشرِکن آسہِ ہُہ اکھ کُل، اَسہِ آسہِ مُشرِکن، اَسہِ مُسلمانن آسہِ یہِ اکھ کُل کینٛہہ، اَسہِ آسہِ بدل کُل۔ یارٕ، یہِ چھِ کتھا چھِ۔ یعنی یِمن اوس نہ وُنہِ کُس ذہن؟ مطلب، تو ایمان اوٚن یِمن، مگر یِمن اوس وُنہِ پوٗرٕ عقیٖدت طریٖقہٕ ہیٚچھنٕے اَمہِ ساتہٕ نہ اَمہِ ساتہٕ۔ دوٚپُکھ، نہ حظ، یِتھ پٲٹھۍ یِمن یہِ کُل چھُ، اَسہِ تہِ گوٚژھ آسُن یُتھُے کینٛہہ کُلہِ ہنا بدل کُنہِ جایہِ جان پَہَم توحیٖد وول کُل۔ اَہَن، اَتہِ کیٛاہ توحیٖد وول کُل کَتہِ آسہِ؟ مطلب، نہ حظ، یہِ گوٚژھ آسُن ییٚتٮ۪ن اَسہِ توحیٖد وول، مطلب، آسہِ یُس اَسہِ، یہِ ما چَلہِ کار؟ شرک چھُ شرک، اَتھ ہیٚکہِ نہٕ اَپوزِٹ وَرٲے کار چٔلِتھ، مطلب، توحیٖد کِہیٖنۍ۔ بہرحال، یعنی اَتٮ۪ن توٚر فِکرِ کہِ اَمہِ قٕسمٕکۍ کُلۍ کٔٹۍ، what ever کیٛاہ تہِ آسہِ، برٛمٕچ چھا، وِمٕچ چھا، what ever کیٛاہ تہِ چھِ، اللہ تعالیٰ سٕنٛدِ ورٲے ییٚمِس تہِ أسۍ عبادت چھِ کران، ییٚمِس تہِ أسۍ دُعا کرو، منٛگہٕ منٛگ کرو، سُہ یُس تہِ آسہِ، سُہ من دون اللہ، رۄب سٕنٛدِ ذاتِ خالق ورٲے، یُس خالق ذات ذوالجلال، اللہ الخالق جل وعلا الرحمن الرحیم چھُ، تٔمِس ورٲے ییٚمہِ سٕنٛز تہِ عبادت یی کرنہٕ۔ أسۍ چھِ وَنان کہِ ما سوى الله أعلى، ما سوى الله، اللہ تعالیٰ سٕنٛدِ ورٲے یہِ کینٛژھا تہِ چھُ، تہِ کیٛاہ چھُ سورُے؟ عالم۔ سٲرٕے مخلوق چھُ یِوان پتہٕ وننہٕ عالم۔ عالمس منٛز ییٚمہِ سٕنٛز تہِ عبادت تُہۍ کٔرِو، انبیاء، رسول، فرشتن، عرش، کُرسی، ییٚمِچ تہِ عبادت کٔرِو رۄبَس ورٲے، خلاص، سُہ سورُے کیٛاہ چھُ؟ سُہ سورُے چھُ اللہ تعالیٰ ہَس ورٲے یِوان عبادت ماننہٕ اور سُہ چھُنہٕ رۄبَس قبوٗل۔ اللہ تعالیٰ ہَس کُن کرو دُعا کہِ رۄب کٔرِن سٲنۍ عبادت صرف تہٕ صرف خالص پننہِ وجہہِ الکریم خٲطرٕ۔ اور یُس اسہِ اندر کُنہِ قٕسمُک شرک چھُ گژھان، رۄبا سُہ کر توحیٖدس منٛز تبدیٖل۔ رۄبا سٲنۍ شرکٕکۍ عادات، کفرٕکۍ عادات یِم چھِ سانٮ۪ن دوستن، رشتہٕ دارن، ہمساین، قریب کٮ۪ن، دوٗرِ کٮ۪ن، یِم زانوکھ، یِم نہٕ زانوکھ، کٔشیٖرِ منٛز روزن وٲلۍ، کٔشیٖرِ نٮ۪بر روزن وٲلۍ، پوٗرٕ دُنیاہس اندر، رۄبا یِم تہِ کُنہِ تہِ قٕسمہٕ کِس شرکس منٛز چھِ مبتلا، چاہے زٲنِتھ چھا کران یا انزٲنی اندر چھا کران، رۄبا تِہُنٛد سُہ شرک کر تِمن باین نِش دوٗر۔ رۄبا تِم کرُکھ توحیٖدس منٛز دٲخل۔ رۄبا اسہِ تہِ ییٚلہِ موت دِیِکھ، اسہِ تہِ دیٖزیو توحیٖدانہٕ موت۔ اور رۄبا اسہِ تھٲیزیو سُرخرو آخرتس اندر تہِ، مرنہٕ وِزِ تہِ اور دُنیاہس اندر تہِ۔ یا رب، اسہِ کٔرۍ، تُہۍ چھِو ستیر العیوب، سانٮ۪ن عیوٗبن کٔرۍزیو پردٕ، سانٮ۪ن عٲبن کٔرۍزیو ستر۔ یا ستیر العیوب، یا غفار الذنوب، اغفر ذنوبنا وارحمنا یا رب العالمین۔ آمین۔ هذا وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.